الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا وسندنا وحبيبنا وطبيبنا ومرشدنا محمدا عبده ورسوله. أما بعد، فقد قال الله تبارك وتعالى في كتابه المبين، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. عن أبي هريرة رضي الله عنه قال: قال رسول الله صلى الله عليه وسلم: كل عمل ابن آدم يضاعف الحسنة بعشر أمثالها وإلى 700 مرة ضعف. قال الله تبارك وتعالى: إلا الصوم فإنه لي وأنا أجزي به. عن سلمان الفارسي رضي الله عنه قال: خطبنا رسول الله صلى الله عليه وسلم فقال: يا أيها الناس، قد أظلكم شهر عظيم، شهر مبارك، أو كما قال عليه الصلاة والسلام. اللهم صل على سيدنا محمد النبي الرحمة. اللهم صل على سيدنا محمد النبي الرحمة. اللهم صل على سيدنا محمد النبي الرحمة. محترم سامعین کرام، بزرگ دوستو اور نوجوانو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ رب ذوالجلال سُنٛد چھُ بے حد شکر و احسان، یہِ رب کائناتن مےٚ تہٕ بیٚیہِ تۄہہِ بے بہا، بے شمار انعامات، نعمت عطا کٔرۍ۔ اور تِموٕے نعمتو منٛز چھِ اکھ عظیٖم نعمت، یتھ منٛز وٕنکیٚنس بہٕ تہٕ بیٚیہِ تُہۍ، بلکہِ تمام امت مسلمہ زندگی چھِ گُزاران، سُہ گوٚو ماہ مبارک۔ یتھ ونان چھِ أسۍ ماہ رمضان۔ یُس رمضان چھُ، یہِ چھُ واریاہ عظیٖم رٮ۪تھ، واریاہ بابرکت وول رٮ۪تھ۔ رمضان، یِژھ پھِرِ أسۍ لُغات چھِ کھُلاوان، ڈکشنری چھِ کھُلاوان، رمضانس کیازِ چھِ ونان رمضان؟ اتھ منٛز چھِ مختلف قول۔ اکھ قول چھُ یہِ، رمضانس چھِ توے ونان رمضان، یہِ چھُ اللہ تعالیٰ سٕنٛدۍ اسماء حسنیٰ منٛز، یعنی اللہ تعالیٰ سٕنٛدۍ ناوو منٛز، توے چھِ اتھ ونان رمضان۔ اور بیٛاکھ قول چھُ، یتھ حضرت انس رضی اللہ عنہ چھِ روایت کران کہ رمضانس گژھِ نہٕ رمضان ونُن کِہیٖنۍ، مطلق رمضان کِہیٖنۍ، بلکہِ یُس یہِ اللہ تبارک و تعالیٰ ہس کُن استعمال آسہِ کرُن، یہِ گژھِ کرُن ماہ رمضان ؤنِتھ۔ کیازِ کہ اللہ تبارک و تعالیٰ چھُ قرآن پاکس منٛز فرماوان، "شهر رمضان الذي"، یہِ چھُ سُہ رٮ۪تھ یتھ رٮ۪تس منٛز مےٚ قرآن نٲزِل۔ اور بعض چھِ فرماوان، رمضانس چھِ رمضان توے ونان، یُس یہِ کٔنۍ گرمہٕ سۭتۍ چھِ واریاہ سخت گرمی گژھان، سخت تتان، اور تتھ چھِ ونان رمضان۔ بعض چھِ فرماوان، رمضانس چھِ توے رمضان ونان کہ امیُک معنی گوٚو زالُن، ختم کرُن، سوٗر کرُن۔ کیازِ کہ یُس یہِ رمضان دٲخِل چھُ گژھان، یُس یہِ رمضان انٹر چھُ گژھان، یہِ چھُ تِمن ہٕنٛدۍ گُناہ، یِم یتھ ماہِ رمضانس منٛز روزٕ چھِ تھاوان، ترٲویح چھِ پران، عبادات چھِ کران، ذکر و اذکارس منٛز چھِ آسان مشغول، یہِ چھِ تِہنٛدۍ کیٛاہ گۄناہ ختم کران، توے چھِ زالان، توے چھِ رمضانس ونان رمضان، توے امیُک معنی گوٚو جلنا جلانا۔ یُتھُے رمضان سٹارٹ چھِ گژھان اور اتے پٮ۪ٹھ چھِ سٹارٹ گژھان، یہِ چھُ مُسلمانن ہُنٛد گۄناہ کیٛاہ زالان۔ اور بعض لُغات وٲلۍ چھِ کران منقول یہِ رمضان، یہِ چھُ ونان توے رمضان، امیُک معنی گوٚو گرمی۔ امیُک معنی گوٚو گرمی، کیازِ کہِ رمضان ییٚلہِ یِوان چھُ، یہِ چھُ انسانن ہٕنٛدۍ، مُسلمانن ہٕنٛدۍ دِل کیٛاہ گرم کران۔ یُتھُے تِم گرم چھِ گژھان اور تَمہِ پتہٕ چھِ تِم اثرات جلدی تِہنٛدٮ۪ن دِلن پٮ۪ٹھ پٮ۪وان، یعنی تِم چھِ پتہٕ کتھ قبوٗل کران۔ کیٛاہ چھِ کران تِم کتھ قبوٗل؟ بعض چھِ فرماوان خلیل، بوٚڑ بار لُغات وول، رمضان یُس یہِ چھُ درٛامُت رمزٕ نِش۔ اور رمز کتھ چھِ ونان؟ رمز ونان چھِ یُس موسمِ خزانس منٛز روٗد چھُ پٮ۪وان، تتھ چھِ ونان رمز۔ کیازِ یُتھُے سُہ روٗد چھُ پٮ۪وان، موسلہٕ دھار بارش، تۄہہِ تہِ آسیو پَے، یتھ جایہِ سُہ روٗد پیٚیہِ، چاہے سُہ پَشن پٮ۪ٹھ پیٚیہِ، چاہے سُہ کُلٮ۪ن پٮ۪ٹھ پیٚیہِ، چاہے سُہ کُنہِ تہِ جایہِ پیٚیہِ، ییٚتَس گرد آسہِ، سُہ روٗد چھُ تتھ گردی پانس سۭتۍ نِوان۔ یِتھَے کٔنۍ رمضان یُس ییٚلہِ یِوان چھُ، یہِ چھُ مُسلمانن ہُنٛد گُناہ، چاہے ظٲہری گُناہ، بٲطنی گُناہ، پانس سۭتۍ ختم کران۔ توے چھِ اتھ ونان رمضان۔ اور رمضانس پٮ۪ٹھ یُس أسۍ غور کرو، اتھ چھِ یِوان پانٛژھ الفابیٹس، یعنی پانٛژھ حروف، را، میم، ضاد، الف، نون۔ یہِ چھِ أسۍ محققین چھِ فرماوان، را سۭتۍ چھِ مراد رضامندی، میم سۭتۍ چھِ مراد محبت، ضاد سۭتۍ چھِ مراد ضمانت، الف سۭتۍ چھِ مراد الفت اور نون سۭتۍ چھِ مراد نور۔ یعنی یُس شخص، یُس تہِ کانٛہہ مُسلمان بنٛدٕ یا بنٛدی یتھ رمضانس قدر کرِ، یتھ رمضانس أکِس أکِس منٹس، أکِس أکِس سیکنڈس قدر کرِ، تٔمِس گژھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ رضامندی تہِ نصیب اور تٔمۍ سُنٛد محبت تہِ گژھٮ۪س نصیب اور تٔمۍ سٕنٛز ضمانت تہِ گژھٮ۪س نصیب، الفت تہِ گژھٮ۪س نصیب، بلکہِ اللہ تبارک و تعالیٰ سُنٛد نوٗر تہِ گژھٮ۪س نصیب۔ توے چھُ رمضانس پرٛٮ۪تھ کانٛہہ حرف پنُن پنُن معنی دِوان۔ یُس وۄنۍ یژھان آسہِ، مےٚ گوٚژھ اللہ تبارک و تعالیٰ سٕنٛز رضامندی نصیب گژھٕنۍ، مےٚ گوٚژھ اللہ تبارک و تعالیٰ سٕنٛز ضمانت نصیب گژھٕنۍ، مےٚ گوٚژھ اللہ تبارک و تعالیٰ سُنٛد الفت نصیب گژھُن، مےٚ گوٚژھ اللہ تبارک و تعالیٰ سُنٛد نوٗر نصیب گژھُن، تو تٔمِس کیٛاہ پزِ؟ تٔمِس پزِ اَسہِ رمضانس بھرپوٗر قدر کرٕنۍ۔ تٔمِس پزِ نہٕ فضوٗل دوٗرِ خواب یُن کِہیٖنۍ، تٔمِس پزِ نہٕ فضوٗل ترٲوی ضایع کرٕنۍ کِہیٖنۍ۔ اور رمضان، یُس أسۍ حدیث منٛز چھِ وٕچھان، یُس یہِ رمضان سٹارٹ اوس گژھان، بہٕ تہٕ بیٚیہِ تُہۍ کیٛاہ وَنو، ییٚمِچ قدر زانو، پان نبی اکرم صلی اللہ علیہ وسلم اور پننہِ نبوت کی زبان ییٚمہِ رمضانٕچ فضیلت بیان فرماوان۔ روایت کُس چھُ کران؟ حضرت سلمان فارسی رضی اللہ عنہ۔ سُہ فرمان، نبی پاک صلی اللہ علیہ وسلم ٲسۍ رمضان یُس ییٚلہِ سٹارٹ اوس گژھان، یُس ییٚلہِ رمضانٕچ آمد آمد اوس آسان، اور تَمہِ برونٛہہ اوس میون محبوب حضرت محمد عربی صلی اللہ علیہ وسلم طویل خطبہٕ دِوان، زیوٗٹھ تقریر کران، زیوٗٹھ بیان کران۔ اور تتھ خطبس منٛز کیٛاہ ٲسۍ بیان فرمان؟ تتھ منٛز ٲسۍ رمضانٕچ عظمت، رمضانٕکۍ فضائل، رمضانٕچ اہمیت، رمضانُک ویلیو اُمتس برونٛہہ کنہِ ترٛاوان، تاکہِ میٲنۍ اُمتی یِم ما گژھن رمضانس منٛز دٲخل گژھنہٕ باوجوٗد یتھ منٛز غفلت کرٕنۍ کِہیٖنۍ۔ یِتھ کٔنۍ باقین رٮ۪تن منٛز غفلت چھِ گژھان أکِس انسانس، مسلمانس، بلکہِ یتھ رٮ۪تس منٛز گوٚژھ نہٕ ہرگز ہرگز غفلت گژھُن کِہیٖنۍ۔ یوٗتاہ چھِ یتھ رمضانس ویلیو تہٕ اہمیت۔ بلکہِ تِم الفاظ کیٛاہ چھِ؟ آز برونٛٹھ 1450 ؤری نبی اکرم صلی اللہ علیہ وسلم پننہِ زبانِ مبارک تِم الفاظ بیان فرماوان اور آز سۄ احادیثن کتابن منٛز موجود۔ سنن بیہقی منٛز غالباً روایت کیٛاہ چھِ؟ یا ایھا الناس قد اظلکم شہر عظیم۔ نبی اکرم صلی اللہ علیہ وسلم فرمان، اے انسانو، قد اظلکم، تۄہہِ پٮ۪ٹھ چھُ اکھ رٮ۪تھ سایہِ کرن وول، تۄہہِ پٮ۪ٹھ چھُ اکھ بوٚڑ بار رٮ۪تھ یِنہٕ وول۔ یہِ چھُ ظل یظل، یہِ چھُ سُہ وٲرڈ یُس فصاحت تہٕ بلاغت سۭتۍ بٔرِتھ چھُ۔ یِتھ کٔنۍ أسۍ وٕچھو أسۍ عربی یَس منٛز، یِتھ کٔنۍ أسۍ یِنَس منٛز کانٛہہ وٲرڈ، کٲنٛسہِ آسہِ یُن، تَتھ خٲطرٕ کانٛہہ وٲرڈ یوٗز کران، تَتھ خٲطرٕ چھُ جاء یجیء مجیئا یِوان۔ یعنی کانٛہہ شخص آو، زید آو، تٔمِس کیٛاہ وَنو؟ جاء زید۔ یا اتا یأتی اتیانا تہٕ یعنی گوٚو معنی۔ مگر نبی اکرم صلی اللہ علیہ وسلم فرماوان، ییٚتَس رمضان او، جاء سۭتۍ نہٕ استعمال کران کِہیٖنۍ، سٹارٹ کِہیٖنۍ، یا اتا یأتی سۭتۍ نہٕ استعمال کران کِہیٖنۍ، بلکہِ کُس وٲرڈ اَنان، کُس الفاظ اَنان؟ قد ظل۔ ظل یظل ظلالا یا اظل یظل اظلالا۔ اَمیُک بمعنی مطلب کیٛاہ گوٚو؟ سایہِ کرُن۔ اکھ گوٚو جاء یجیء مجیئا، یعنی آو تہٕ گوٚو۔ یِتھَے کٔنۍ اتا یأتی اتیانا، آو تہٕ گوٚو۔ یِتھ کٔنۍ دُنیاہَس منٛز آسِوٕ تۄہہِ واریاہ کُنہِ ساتہٕ کانٛہہ مہمان یِوان، أکِس دۄہَس بیٚہوان، دۄن دۄہَن بیٚہوان، ترٛٮ۪ن دۄہَن بیٚہوان، آو تہٕ گوٚو۔ أمۍ سُنٛد تذکرہ نہٕ بِلکُل کِہیٖنۍ۔ اور کُنہِ ساتہٕ آسیو تۄہہِ اَمہِ اپوزِٹ وٕچھمُت، کانٛہہ سُہ مہمانہ یِوان، سُہ نہٕ بیٚہوان ترٛٮ۪ن دۄہَن کِہیٖنۍ، بلکہِ أکسٕے دۄہَس۔ مگر سُہ یِتھ کٔنۍ تَتھ گَرَس پٮ۪ٹھ یا پوٗرٕ بٔستی پٮ۪ٹھ چھاوان یِتھ کٔنۍ، تِم گَرٕ وٲلۍ تہٕ تِم بٔستی وٲلۍ دَپان، یہِ مہمان گژھِ کنٹِنیوٗ لگاتار ییٚتہِ بِہُن۔ یِتھ کٔنۍ آسان تِہِنٛدۍ سۭتۍ اخلاق، کردار، اعمال وغیرہ وغیرہ۔ اور یِتھَے کٔنۍ بیٛاکھ مثال دُنیاہَس منٛز، حضرت آدم سے لے کر یا نبی پاک صلی اللہ علیہ وسلم یَنہٕ پٮ۪ٹھ دُنیاہَس منٛز تشریٖف اوٚن آز تامَتھ، اور یِم تہِ تَتہِ پٮ۪ٹھ لوٗکھ آیہِ، صحابہ، تبع تابعین، تبع تابعین، اولیاء کرام، اور تَمہِ ورٲے باقی لوٗکھ، یعنی واریاہ لوٗکھ آیہِ، چاہے تِم مستورات چھِ، مرد چھِ، لۄکٕٹۍ چھِ، بٔڑۍ چھِ، واریاہ آیہِ، مگر کینٛہہ چھِ تِمو منٛز اَسہِ یِتھ، یِمن ہُنٛد اَسہِ ناو تہِ چھُنہٕ پتہ کِہیٖنۍ۔ یِم واریاہ گُزرے آیہِ۔ کٲنٛسہِ چھُنہٕ بِلکُل کانٛہہ زانان، نہ چھِ کِتابن منٛز تِہُنٛد تذکرہ، نہ چھِ سیٖرتس منٛز، نہ تٲریٖخن منٛز۔ مگر کینٛہہ افراد، گِنی چُنی افراد، تِہُنٛد تذکرٕ ییٚلہِ أسۍ حدیث کھُلو، تتھ منٛز چھُ تِہُنٛد تذکرٕ۔ سیٖرتٕچ کِتاب کھُلاوو، تتھ منٛز چھُ تِہُنٛد تذکرٕ۔ تٲریٖخ کھُلاوو، تتھ منٛز چھُ تِہُنٛد تذکرٕ۔ تِم کیٛاہ گژھِ؟ صحابی رسول صلی اللہ علیہ وسلم۔ گۄڈٕنیُک صحابی یُس تمامو صحابن منٛز اور تَمہِ پتہٕ یِم تہِ اِنسان یِن قیامت کِس دمس تام، تٔمِس ساروی کھۄتہٕ ویلیو تہٕ افضل چھُ گوٚو ابو بکر صدیق۔ یہِ وٕچھِو تُہۍ یہِ سیٖریز، یہِ ایمان برونٛٹھ، دیٖنہٕ برونٛٹھ، أمِس آسان مطلق ناو کیٛاہ؟ ابو بکر۔ یا بعض چھِ فرمان، أمِس چھُ آسان اصلی ناو عبداللہ۔ یا چھُ آسان أمِس ناو عبداللہ۔ توجہ، توجہ۔ ییٚتہِ یی اَسہِ کَتھ سمجھ۔ رمضانٕچ قدر۔ یِمن برونٛہہ کَنہِ چھِ جاے، تِم روزن برونٛہہ کَنہِ کھسان۔ ٹھیٖک چھُ، سٲری چھِ باشعوٗر، پانے روزن برونٛہہ کَنہِ کھسان۔ حضرت ابو بکر صدیق اسلام برونٛٹھ سُہ مطلق آسان کیٛاہ؟ عبداللہ یا ابو بکر۔ مگر یُس سُہ اسلامس منٛز دٲخل گژھان، اسلامس منٛز اینٹر گژھان، تَمہِ پتہٕ چھُنہٕ سُہ ابو بکر یوت روزان کِہیٖنۍ، بلکہِ حضرت ابو بکر صدیق رضی اللہ عنہ۔ اور آز تہِ یُس تٔمۍ سُنٛد اسمِ مبارک، نامِ مبارک چھِ ہٮ۪وان، حالانکہ نہ چھُ تۄہہِ وٕچھمُت، نہ چھُ مےٚ وٕچھمُت۔ نہ یِم تہِ آز لوٗکھ دُنیاہَس منٛز چھِ، چاہے بٔڑۍ بٔڑۍ سکالر اسلامٕکۍ، بٔڑۍ بٔڑۍ مفتی، شیخ الحدیث، علامہ وغیرہ، کٲنٛسے چھُنہٕ وٕچھمُت۔ مگر یہِ چھُ تہِ کانٛہہ تٔمۍ سُنٛد نامِ مبارک ہٮ۪وان، سُہ کیٛاہ ہٮ۪وان؟ ادبن سۭتۍ۔ سُہ وَنان، مطلق چھُنہٕ سُہ وَنان ابو بکر کِہیٖنۍ، بلکہِ اگر سُہ ابو بکر وَنہِ، تٔمِس وَنہِ سٲلِم، ژٕ ہا چھُکھ بے ادب، ژےٚ نہ چھُے ادبا ودبا کِہیٖنۍ۔ ژٕ کیٛازِ پوٚرُتھ نہٕ اَمہِ برونٛٹھ حضرت ابو بکر؟ یا سۭتۍ کیٛازِ گوٚوُکھ نہٕ رضی اللہ عنہ؟ اور یِتھَے کٔنۍ ابو بکر صدیق رضی اللہ، عثمان غنی رضی اللہ، حضرت عمر فاروق اور خلیفہ رابع حضرت علی کرم اللہ وجہہ، چاہے لاسٹ صحابی، یُس تہِ أسۍ تِہُنٛد نامِ مبارک ہٮ۪مو، أسۍ ہٮ۪مو ادبن، احترامن۔ حضرت سۭتۍ سۭتۍ کیٛاہ لگاو؟ رضی اللہ عنہ۔ حالانکہ نہ چھُ تۄہہِ وٕچھمُت تہٕ نہ مےٚ وٕچھمُت۔ اَمیُک مطلب، یُس تِم دُنیاہَس منٛز آے، تِم آے یوت نہٕ کینٛہہ، بلکہِ وہ چھا گئے۔ کیٛاہ گٔے؟ تِم چھاے۔ اور یِتھَے کٔنۍ باقی رٮ۪تھ تہِ آسنو تۄہہِ وٕچھمُت۔ یہِ چھُنہٕ کانٛہہ تہِ رٮ۪تھ یِوان۔ اَڑٮ۪ن چھَنہٕ پَیی آسان آز کُس رٮ۪تھ چھُ چلان۔ اَڑٮ۪ن چھَنہٕ پَیی آسان آز کُس تٲریٖخ چھُ، آز کٔژِم دۄہ چھُ فلٲنی رٮ۪تُک۔ مگر یہِ رمضان چھُ یِوان، رمضانٕے برونٛٹھٕے آسان اَسہِ پَے، بلکہِ کَتہِ پٮ۪ٹھ؟ رجبہٕ پٮ۪ٹھ اَسہِ نبی پاک صلی اللہ علیہ وسلم یاد دیٛاناوان رمضانٕچ اہمیت، اللہم بارک لنا فی رجب و شعبان و بلغنا رمضان۔ نہ زٕ رٮ۪تہٕ پتہٕ یُس رمضان یِنہٕ وول چھُ، یُس رٮ۪تھ یِنہٕ وول چھُ، یہِ چھُنہٕ عام رٮ۪تھ کِہیٖنۍ۔ یہِ حظ چھُ عظمت وول رٮ۪تھ۔ اَتہِ پٮ۪ٹھ نبی پاک صلی اللہ علیہ وسلم پننٮ۪ن اُمتٮ۪ن ذہن بناوان، تیار کرناوان کتھ خٲطرٕ؟ رمضانس خٲطرٕ۔ توے چھُ یا ایھا الناس قد اظلکم، جاء یجیء معنی کیٛاہ فرق؟ کانٛہہ آو تہٕ گوٚو، یِتھے کٔنۍ اتا یأتی آو تہٕ گوٚو، مگر ظل، یا ایھا الناس قد اظلکم، ظل یظل ظلالا، آوٕے یوت نہٕ کِہیٖنۍ، بلکہ وہ چھا جاتا ہے۔ توے چھُ اتھ الفاظس منٛز کیٛاہ چھُ؟ فصاحت تہٕ بلاغت۔ اگر یہِ مختصر چھُ، مگر وسیع مفہوم چھُ تھاوان۔ يا أيها الناس قد أظلكم شهر عظيم۔ نبی اکرم صلی اللہ علیہ وسلم فرماوان، اے انسانو، اے میانیو امتیو، تۄہہِ پٮ۪ٹھ چھُ یُتھ اکھ رٮ۪تھ یِنہٕ وول، یُس کیٛاہ عظیٖم چھُ۔ اکھ گوٚو اعظم، بیٛاکھ گوٚو عظیٖم، یعنی واریاہ، واریاہ عظیٖم۔ اتھ چھِ أسۍ ونان، یِمو گرامر آسہِ کوٚرمُت، اسمِ مبالغہ۔ عظیٖم، واریاہ عظیٖم۔ کُنہِ ساتہٕ چھُ اللہ تبارک و تعالیٰ قرآنِ پاکس منٛز پانس خٲطرٕ عظمت بیان کران، کُنہِ ساتہٕ جبریل علیہ الصلوۃ والسلامس خٲطرٕ عظمت بیان کران، کُنہِ ساتہٕ پننِس محبوب صلی اللہ علیہ وسلمس خٲطرٕ عظمت بیان کران۔ وَإِنَّهُ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ یُس میون محبوب صلی اللہ علیہ وسلم چھُ، سُہ چھُ اخلاق اعتبار واریاہ عظیٖم۔ یِتھے کٔنۍ چھُ نبی اکرم صلی اللہ علیہ وسلم یتھ رٮ۪تس خٲطرٕ کیٛاہ کران بیان؟ کُس وٲڈ انان پتہٕ؟ عظیٖم۔ یہِ رٮ۪تھ چھُنہٕ عام رٮ۪تھ کِہیٖنۍ، یہِ عظمت وول رٮ۪تھ۔ یہِ کیٛاہ چھُ؟ یہ عظمت والا مہینہ ہے۔ اس لیے ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم پانہٕ فرموو عظمت وول، أسۍ گژھو پتہٕ یتھ منٛز غفلت کرٕنۍ، أسۍ گژھو پتہٕ یتھ منٛز سستی کرٕنۍ، أسۍ گژھو پتہٕ یتھ منٛز کٲہلی کرٕنۍ؟ نہ، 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 نہ۔ بلکہ الفاظٕے چھِ أسۍ سمجھاوان، یتھ رٮ۪تس منٛز کٔرۍزیو نہٕ غفلت کِہیٖنۍ، یتھ رٮ۪تس منٛز کٔرۍزیو نہٕ کٲہلی کِہیٖنۍ، یتھ رٮ۪تس منٛز کٔرۍزیو نہٕ ٹایم ویسٹ کِہیٖنۍ، ٹایم ضایع کِہیٖنۍ۔ یتھ رٮ۪تس منٛز سوٗنٛچتو نہٕ کِہیٖنۍ، وَلہٕ مےٚ تھایہِ روزٕ، چھُ دۄہ کَڑُن کُنہِ پٲٹھۍ، وۄنۍ دِمہٕ بہٕ اکھ چکر یور، اکھ ہُپٲرۍ۔ کیٛازِ؟ ژٕ کیٛازِ چکر دِوان؟ تاکہِ ٹایم حظ نیرِ اَپٲرۍ۔ رمضان چھُنہٕ سُہ کِہیٖنۍ، یِتھ کٔنۍ باقین رٮ۪تن منٛز أسۍ ٹایم چھِ ضایع کران، یہِ چھُنہٕ سُہ رٮ۪تھ کِہیٖنۍ یتھ منٛز کرو أسۍ ٹایم ضایع، بلکہِ ییٚمیُک اکھ دۄہ تہِ، اکھ اکھ منٹ، اکھ اکھ سیکنڈ کیٛاہ چھُ؟ برکت وول، عظمت وول۔ نبی اکرم صلی اللہ علیہ وسلم، یُس یہِ رمضان اوس یِوان، اکھ گوٚو أسۍ چھِ عظمت بیان کران، أسۍ چھِ بیان کران، یُس تہِ کانٛہہ مقرر، کانٛہہ مفتی، کانٛہہ خطیب رمضانٕچ عظمت بیان کرِ، سُہ کرِ بیان، تٔمۍ آسہِ نہٕ پننیو أچھو وُچھمُت کِہیٖنۍ۔ نبی اکرم صلی اللہ علیہ وسلم، یُس یہِ رمضان دٲخل اوس گژھان اور تِم ٲسۍ پتہٕ پننیو چشمو مبارکو سۭتۍ ییٚمہِ چہِ رحمت وُچھان، ییٚمہِ چہِ برکات وُچھان، ییٚمہِ کہِ انوارات وُچھان۔ اس لیے یہ مہینہ عام مہینہ نہیں ہے، یِتھ کٔنۍ أسۍ باقین رٮ۪تن منٛز ٹایم چھِ ضایع کران، سستی کران، تِتھے کٔنۍ کرو یتھ منٛز۔ اور تمہِ پتہٕ کیٛاہ فرمووُکھ؟ شہر عظیم، شہر مبارک۔ اے میانہِ اُمتیو، اے مسلمانو، یُس یہِ رٮ۪تھ چھُ، یہِ چھُنہٕ صرف عظمت وول کِہیٖنۍ، بلکہ یہ کون سا مہینہ ہے؟ یہ مبارک مہینہ ہے۔ یہِ کیٛاہ چھُ؟ یہِ چھُ برکت وول رٮ۪تھ۔ یہِ گژھِ یاد تھاوُن، زٕ چیٖز چھِ آسان، اکھ گوٚو کثرت، بیٛاکھ گوٚو برکت۔ یہِ چھُ یہِ رٮ۪تھ، بہٕ چھُس اس لیے کتھ سمجھاوان۔ اکھ گوٚو کثرت، بیٛاکھ گوٚو برکت۔ یِژھ پھِرِ تہِ أسۍ اللہ تبارک و تعالیٰ ہس کانٛہہ چیٖز آسو منٛگان، أسۍ آسو نہٕ مطلق منٛگان کِہیٖنۍ، بلکہِ أسۍ آسو سُہ مقید کران۔ کیٛاہ آسو أسۍ کران؟ مقید۔ اگر مطلق موٚنگ، پتہٕ دیُت واریاہ، آو چیٖز اَسہِ نِش واریاہ کثرت سان، ٹھیٖک، مگر فٲیدٕ اوس نہٕ تَتھ منٛز کِہیٖنۍ، تیٚلہِ چھُ دُنیاہَس منٛز پچھتاوٕ آسان۔ مثال کے طور پر، کٲنٛسہِ چھُ آسان اولاد مٔنٛگۍ مطلق، تٔمِس چھُنہٕ آسان اَکُے اولاد کِہیٖنۍ، اَکُے لٔڑکہٕ کِہیٖنۍ، دۄیو بدلہٕ تٔمِس چھِ آسان ژور پانٛژھ لٔڑکہٕ، مگر اَکھ لٔڑکہٕ تہِ چھُنہٕ تٔمِس مانان کِہیٖنۍ۔ سُہ چھُ وَنان تٔمِس یوکُن پھِر، سُہ چھُ ہوکُن گژھان۔ بلکہِ سُہ کیٛاہ چھُ آسان وۄنۍ سونٛچان پننہِ زندگی، کاش مےٚ آسہِ ہے نہٕ کانٛہہ لٔڑکے کِہیٖنۍ۔ کاش مےٚ آسہِ ہے نہٕ اللہ تعالیٰ ہَس موٚنگمُتُے اولاد۔ آو اگر کٲنٛسہِ اَمہِ برخلاف اکھ لٔڑکہٕ چھُ آسان، مگر نیک لٔڑکہٕ چھُ آسان، صالح لٔڑکہٕ چھُ آسان، پننِس مٲلِس ماجہِ ہُنٛد فرمانبردار چھُ آسان، یہِ چھُ یہِ مول مزید دعا کران، کاش مےٚ آسان اللہ تبارک و تعالیٰ ہَس یِتھی واریاہ اولاد مٔنگۍ۔ کاش بیٚکِس تہِ دِیہِ اللہ تبارک و تعالیٰ یِتھ کٔنۍ مےٚ نیک لٔڑکہٕ چھِ، صالح لٔڑکہٕ چھِ، یِتھَے کٔنۍ کَرِ اللہ تبارک و تعالیٰ بیٚکِس تہِ عطا۔ توے گژھِ اللہ تبارک و تعالیٰ ہَس یِژھ پھِرِ تٔمِس دعا منٛگو، منٛگہٕ منٛگہٕ آسو کران، چاہے اولاد اور أسۍ آسو مقید کران سُہ اللہ تبارک و تعالیٰ، مےٚ کر سا اولاد عطا، مگر اولاد صالح، یِتھ کٔنۍ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، یُس قرآن پاکس منٛز موجود چھُ، رب هب لي من الصالحین، یا باری تعالیٰ مےٚ کر سا اولاد عطا، مگر کُس اولاد؟ اولاد صالح۔ یِتھے کٔنۍ نبی اکرم صلی اللہ علیہ وسلم یتھ رٮ۪تس متعلق فرماوان، یہِ چھُنہٕ عام رٮ۪تھ کِہیٖنۍ، بلکہ یہ مبارک مہینہ ہے، برکت والا مہینہ ہے۔ مبارک کوتاہ چھُ؟ عظمت وول کوتاہ چھُ، ویلیو کوتاہ چھُ یہِ تھاوان، سُہ چھُ مزید نبی اکرم صلی اللہ علیہ وسلم بیان فرماوان۔ کیٛاہ چھُ وَنان؟ فيه ليلة خير من ألف شهر۔ یتھ رٮ۪تس منٛز چھُ اکھ راتھ، 10 رٲژ نہٕ کِہیٖنۍ، 15 رٲژ نہٕ کِہیٖنۍ، 30 رٲژ نہٕ کِہیٖنۍ، بلکہِ اکھ راتھ۔ یُس اکھ راتھ ساسن ؤرین برابر نہٕ کِہیٖنۍ، بلکہِ ساسو کھۄتہٕ تہِ زیادٕ۔ راتھ اکھ، مگر ویلیو کوتاہ ساسو نِش زیادٕ۔ اس کو کہتے ہیں برکت۔ امہِ پتہٕ کیٛاہ مزید فرمان نبی اکرم صلی اللہ علیہ وسلم، ییٚمہِ رٮ۪تٕچ فضٲیل تہٕ عظمت بیان کٔر، فرمان نبی اکرم صلی اللہ علیہ وسلم، یہِ چھُ سُہ رٮ۪تھ یتھ رٮ۪تس منٛز میٲنۍ رۄبن تۄہہِ پٮ۪ٹھ ماہ رمضان چہِ روزٕ فرض چھِ قرار دِژمٕژ۔ جعل الله صيامه فريضة۔ یِم وٕنکیٚنس الحمدللہ یِمو روزدار چھِ، تِم گژھن بار بار، بار بار شُکر کرٕنۍ۔ الحمدللہ، یِتھ کٔنۍ اَسہِ اللہ تبارک و تعالیٰ سُنٛد حُکُم چھُ، نبی کریم صلی اللہ علیہ وسلم طریٖقہٕ چھُ، أسۍ چھِ سُہ ڈیوٹی انجام دِوان۔ روزٕ چھِنہٕ سہل تھاوٕنۍ کینٛہہ، روزن چھِ واریاہ عظیٖم، واریاہ نعمت، واریاہ فضیلت۔ یُس مےٚ حدیث تۄہہِ برونٛہہ کنہِ تلاوت کوٚر، پیش کوٚر، یُس متفق حدیث چھُ مسلم شریفس منٛز تہِ، بخاری منٛز تہِ، بلکہِ مشکاتس منٛز تہِ، تتھ منٛز چھِ روایت کران، عن ابی ہریرہ رضی اللہ عنہ قال، قال رسول اللہ صلی اللہ علیہ وسلم، كل عمل ابن آدم يضاعف الحسنات۔ نبی اکرم صلی اللہ علیہ وسلم فرمان، انسان ییٚلہِ تہِ کانٛہہ نیک عمل چھُ کران، تمیُک اجر کوتاہ چھُ بڑان؟ العشر أمثالها وإلى 700 ضعف۔ تمیُک اجر کوتاہ چھُ بڑان؟ 10 پٮ۪ٹھ کتھ تامتھ؟ ستھ گُنا تام نہٕ کِہیٖنۍ، بلکہِ 700 گُنا تام۔ یُس تہِ دُنیاہس منٛز کانٛہہ نیک عمل کرِ، کانٛہہ تہِ مُسلمان، کوتاہ چھُ بڑان تمیُک اجر؟ العشر أمثالها إلى 700 ضعف۔ 10 پٮ۪ٹھ برابر 700 گُنا تام۔ مگر مزید فرمان نبی اکرم صلی اللہ علیہ وسلم، میون رب چھُ فرمان، قال الله تبارك وتعالى إلا الصوم۔ مگر روزٕ کیٛاہ چھِ امہِ نِش استثناء؟ مگر روزٕ کیٛاہ چھِ امہِ نِش الگ؟ مگر روزٕ کیٛاہ چھِ امہِ نِش امتیاز؟ کیٛازِ کہِ تمیُک بدلہٕ چھُس بہٕ پانے دِوان۔ تمیُک بدلہٕ چھُنہٕ فرشتہٕ لیکھان کِہیٖنۍ، کتہِ پٮ۪ٹھ؟ 10 پٮ۪ٹھ 700 گُنا تام۔ نہ، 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 نہ۔ اللہ تبارک و تعالیٰ فرماوان، بذریعہ نبی اکرم صلی اللہ علیہ وسلم، یُس یہِ روزٕ چھُ یِوان، تمیُک بدلہٕ چھُنہٕ یِوان دِنہٕ کتہِ پٮ۪ٹھ؟ 10 پٮ۪ٹھ 700 گُنا تام کِہیٖنۍ، بلکہِ روزن ہُنٛد بدلہٕ چھُس بٕے دِوان۔ اور بدلہٕ کوتاہ چھُ دِوان، سُہ چھُ اللہ تبارک و تعالیٰ زانان۔ إلا الصوم فإنه لي۔ کیٛازِ کہِ یُس یہِ بنٛدٕ، یہِ مُسلمان، بنٛدی یا بنٛدی، نوجوان لڑکی یا لڑکی، یُس یہِ روزٕ چھُ تھاوان، یہِ چھُ صرف کٔمِس خٲطرٕ تھاوان؟ میانہِ خٲطرٕ۔ لہذا ییٚلہِ میانہِ خٲطرٕ تھایہِ، وأنا أجزي به۔ تمیُک بدلہٕ چھُس بہٕ پانے دِوان أمِس۔ کیٛاہ چھُس بہٕ دِوان تمیُک بدلہٕ؟ پانے۔ کیٛازِ کہِ تمیُک بدلہٕ مزید کیٛاہ چھُس دِوان پانے؟ يدع طعامه شهوته من أجلي۔ اور یہِ چھُ پنٕنۍ دِلچہِ نفسٕچ خواہشات، یہِ چھُ ظٲہِر کھیوٚن چیوٚن نفسی خواہشات تمامن چھُٹی کران کمہِ خٲطرٕ؟ من أجلي، میانہِ خٲطرٕ۔ الصيام فرحتان۔ تمہِ پتہٕ مزید نبی اکرم صلی اللہ علیہ وسلم، یِم یتھ رٮ۪تس منٛز فرض آیہِ قرار دِنہٕ، روزن ہٕنٛز مزید ویلیو تہٕ فضیلت بیان کران۔ اللہ وٕنکیٚنس چھُنہٕ ٹایم دِوان اَسہِ ساتھ کِہیٖنۍ۔ اللہ تعالیٰ دِیِن زیادٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ وننُک مطلب چھُ یہِ، یُس یہِ رمضان چھُ، یہِ چھُ فضیلت وول۔ پانے وٕچھُن، مےٚ ووٚن نہٕ پانے کِہیٖنۍ، بلکہِ نبی پاک صلی اللہ علیہ وسلم حدیث کٔر مےٚ بیان، شہر عظیم، شہر مبارک، یُس یہِ رٮ۪تھ چھُ، یہِ چھُ سراپا عظمت وول رٮ۪تھ، یہِ چھُ سراپا برکت وول رٮ۪تھ، بلکہِ یہِ چھُ سراپا منٛگنُک رٮ۪تھ۔ ییٚمِس تہِ کانٛہہ پریشٲنی چھِ، وٕنکیٚنَس ترٛٲیِو اللہ تبارک و تعالیٰ ہَس برونٛہہ کَنہِ، اللہ تعالیٰ کَرِ تمام دوٗر۔ خاص کر واریاہ چھِ ییٚتہِ بٔسنہِ بٮ۪مار، ییٚمہِ ورٲے چھِ زیرِ نظر تہِ بٮ۪مار، تِمَن خٲطرٕ تہِ کَرو وۄنۍ دُعا۔ اللہ تعالیٰ کٔرِن مزید تِمَن شفا، شفاء کاملہ عاجلہ مستمرہ کٔرِن عطا۔ یِم یِم دُنیا وفات چھِ گٔمٕتۍ، اللہ تعالیٰ کٔرِن تِمَن مغفرت، تمامَن کٔرِن لرِ لرِ مغفرت، کروَٹن کروَٹن مغفرت۔ اور لاسٹَس پٮ۪ٹھ وَنہٕ بہٕ، أسۍ بَناوو یَتھ رمضانَس منٛز ٹایم ٹیبل، کم سے کم گژھو أسۍ 24 گٲنٛٹَن منٛز، اگر نہٕ اوٚڑ گٲنٛٹہٕ، 20 مِنٹ گژھو أسۍ دُعاہَس خٲطرٕ کَڑٕنۍ۔ نتہٕ گژھِ یتھ رمضانس برکت۔ یتھ کٔنۍ نبی پاک صٲب فرموو، ییٚمیُک ویلیو اگر نہٕ أسۍ قدر کرو کِہیٖنۍ، تیٚلہِ چھِ کیٛاہ یورٕ خطرٕ؟ خطرٕ کوتاہ چھُ، سُہ چھُ حدیث منٛز آمُت۔ اللہ تعالیٰ دِیِن زیادٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ وآخر دعوانا الحمد۔